اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Dear students of class 6, welcome again in my online class. Today we are continuing with the remaining questions of the chapter Key Elements of a Democratic Government. Let us resume. Question number 1. How would Maya's life be different in South Africa today? Question چھِ وَنان، مایا سٕنٛز لایف یُس چھُ، یہِ کِتھ پٲٹھۍ ٲس أزکِس ساوُتھ افریقہس منٛز مُختٔلِف؟ Answer, Maya's life would be different in South Africa today in the following manner. ؤلِو وٕچھو، مےٚ چھِ ییٚتٮ۪تھ کینٛہہ وجوٗہات لیکھمٕتۍ، کِتھ پٲٹھۍ ٲس مایاہٕنۍ لایف ڈِفرنٛٹ أزکِس ساوُتھ افریقہس منٛز۔ She can use roads, buses and railway trains as others do without any discrimination. مایا ہیٚکہِ ہے کینٛہہ تہِ یوٗز کٔرِتھ، بَسَن منٛز آرام سان کھٔسِتھ، یَپٲرۍ مرضی گژھٮ۪س تَپٲرۍ نیرِتھ، ٹرٛینَن منٛز کھٔسِتھ، یِتھ پٲٹھۍ باقی ٲسۍ کَران، وِدآوُٹ اینی ڈِسکرٛمنیشَن۔ کٕہٕنۍ تہِ فرق ٲس نہٕ، یُس زَن ہا فرق ٲس اَمہِ برونٛٹھ بٕلیک سِکِنٕڈ لوٗکَن منٛز تہٕ وایِٹ سِکِنٕڈ لوٗکَن منٛز۔ وٕنکیٚنَس ٲس نہٕ سۄ فرق روٗزمٕژ ساوُتھ افریقہس منٛز کینٛہہ۔ مایا سٕنٛز لایف یِژ پٲرۍ اَتہِ ٲس، وٕنکیٚنَس أسۍ ڈِسکَس کَران۔ She can attend hotels and restaurants. سۄ ہیٚکہِ ہے آرام سان ہوٹلَن منٛز گٔژھِتھ، ریسٹورنٹَن منٛز ریسٹ کٔرِتھ، ریسٹورنٹَن منٛز بِہِتھ۔ سۄ ہیٚکہِ ہے آرام سان ہوٹلز، ریسٹورنٹس یوٗز کٔرِتھ۔ کٕہٕنۍ تہِ اوٚبجَکشَن ٲس نہٕ، کٕہٕنۍ تہِ ہیٚکہِ ہے نہٕ تٔمِس رُکاوَٹ کٔرِتھ مایاہَس۔ She can use hospitals and ambulances as others do. سۄ ہیٚکہِ ہے کٔرِتھ ہاسپِٹل تہِ ہیٚکہِ ہے سۄ گٔژھِتھ، یا ویل اِکوِپٕڈ ایمبولینس تہِ منٛز ہیٚکہِ ہے سۄ گٔژھِتھ، یِتھ پٲٹھۍ باقی ٲسۍ کران، بغیر کُنہِ ڈِسکرٛمنیشنہِ۔ She can walk in the parks freely. سۄ ہیٚکہِ ہے پارکَن منٛز تہِ آرام سان گٔژھِتھ۔ She has no fear of police. وٕنکیٚنَس اوس نہٕ تٔمِس پُلیٖسُک ڈر کینٛہہ۔ کیٛازِ اوسُس نہٕ وٕنکیٚنَس پُلیٖسُک ڈر کینٛہہ؟ کیٛازِکہِ وٕنکیٚنَس ٲس نہٕ بٕلیک سِکِنٕڈ لوٗکَن منٛز تہٕ وایِٹ سِکِنٕڈ لوٗکَن منٛز کٕہٕنۍ تہِ فرق، تِم ٲسۍ اِکوٕلی ٹرٛیٖٹ یِوان کرنہٕ۔ Second question of the chapter is, what are the various ways in which people participate in the process of government? واریاہ طریٖقہٕ کیٛاہ چھِ، کِتھ پٲٹھۍ ہٮ۪کَن لوٗکھ کٔرِتھ پارٹِسِپیٹ گورمٮ۪نٛٹٕچ پرٛاسٮ۪س منٛز، گورمٮ۪نٛٹہٕ کٮ۪ن طریٖقَن منٛز کِتھ پٲٹھۍ ہٮ۪کَن واریاہ لوٗکھ حِصہٕ نِتھ؟ اَمہِ کوسچنُک آنسَر چھُ، people participate in the process of government through the following ways. بۄنہٕ کِنۍ چھِ مےٚ ویز کٔرمٕتۍ ڈِسکَس، واریاہ طریٖقہٕ چھِ مےٚ کٔرمٕتۍ بۄنہٕ کِنۍ ڈِسکَس، کِتھ پٲٹھۍ ہٮ۪کَن لوٗکھ گورمٮ۪نٛٹَس منٛز حِصہٕ نِتھ، گورمٮ۪نٛٹہٕ کٮ۪ن ایفیئرَن منٛز کِتھ پٲٹھۍ ہٮ۪کَن لوٗکھ حِصہٕ نِتھ۔ ؤلِو وٕچھو کیٛاہ چھِ۔ By taking interest in the working of the government. لوٗکھ نِن اِنٹرٛسٹ، دِلچسپی نِن لوٗکھ یِژ پٲرۍ گورمٮ۪نٛٹٕچ کینٛہہ کامہِ آسہِ گژھان، تِم وٕچھَن یِم کامہِ چھا گژھان صحیح، یِم کامہِ چھا سانہِ بٮ۪نِفِٹ خٲطرٕ گژھان کِنہٕ سانہِ نۄقصان خٲطرٕ چھُ گژھان۔ By criticizing the government on various unpopular issues. تِم وٕچھَن، تِم کَرَن کِرٹِسایز گورمٮ۪نٛٹَس تِمَن اِشوَن یِم نہٕ صحیح آسَن کینٛہہ، مطلب یِم نہٕ لوٗکَن ہٕنٛدۍ بٮ۪نِفِٹ خٲطرٕ آسَن کینٛہہ۔ By taking out rallies. تِم ہٮ۪کَن ریلی کٔڑِتھ، تِمَن ریلیَن منٛز ہٮ۪کَن تِم کٔرِتھ حوصلہٕ افزٲیی گورمٮ۪نٛٹَس، یِژ پٲرۍ تِم اَصٕل کٲم آسَن کَران، یا ہٮ۪کَن تِم کِرٹِسایز تِمَن ریلیَن منٛز کٔرِتھ، یِژ پٲرۍ نہٕ تہٕ گورمٮ۪نٛٹ لوٗکَن ہٕنٛدِ خٲطرٕ اَصٕل کامہِ آسہِ کَران کینٛہہ۔ بیٛاکھ پویِنٛٹ چھِ by holding signature campaigns. اَکھ کَمپین گٔے نعرٕ دِنۍ، سلوگَنز دِنۍ، یِژ پٲرۍ کینٛہہ فیورَس منٛز گورمٮ۪نٛٹہٕ کِس یا یِژ پٲرۍ تِم کِرٹِسایز گورمٮ۪نٛٹَس کَرَن۔ بیٛاکھ کَمپین گٔے سِگنیچَر کَمپین۔ سِگنیچَر کَمپینٕز گٔے، اَتھ منٛز چھِ آسان لوٗکَن ہٕنٛدۍ ساین۔ تُہۍ چھُوا یَتھ گورمٮ۪نٛٹَس سۭتۍ یا یِژ پٲرۍ اَسہِ رِپرٛزٮ۪نٛٹیٹِو چھِ کَران سِلیکٹ، پَتہٕ سِگنیچَر نِوان، کُس کُس چھُ أمِس سۭتۍ، کُس کُس نہٕ سۭتۍ چھُ کینٛہہ، سُے گٔے سِگنیچَر کَمپینٕز۔ یِتھَے پٲٹھۍ چھِ بیٛاکھ point, by opposing various unpopular resolutions, bills and issues in state legislatures and parliament through their representatives. By opposing, oppose کَرُن واریاہ تِم اِشوٗ، اَنپاپُلَر اِشوٗ، مطلب یِم نہٕ فیورَس منٛز آسَن لوٗکَن ہٕنٛدِس کینٛہہ، یا تِم بِلہٕ یِم نہٕ لوٗکَن سۭتۍ زیادتی گژھِ، تِمَن کَرُن اَپوز، تِم کَرٕنۍ، تِم ٹھُکراوٕنۍ، تِمَن نہٕ ایلو کَرُن کینٛہہ۔ کَتھ منٛز؟ یا سٹیٹ لیجِسلیچرَس منٛز یا پارلِمٮ۪نٛٹَس منٛز۔ کَمٮ۪ن ہٕنٛدۍ دستہٕ؟ یِم لوٗکو پَنٕنۍ تِم رِپرٛزٮ۪نٛٹیٹِو چھِکھ آسان چُنمٕتۍ، پنٛنیو لیٖڈرو دستہٕ یِم تِمو چُنمٕتۍ چھِکھ آسان۔ یِم ٲسۍ کینٛہہ ویز یِتھ پٲٹھۍ لوٗکھ کَرَن پارٹِسِپیٹ پرٛاسٮ۪س آف گورمٮ۪نٛٹَس منٛز۔ Now, third question of the chapter is, why do you think we need the government to find solutions to any disputes or conflicts? تۄہہِ کیٛاہ چھُ باسان، اَسہِ کیٛازِ چھُ ضروٗرت گورمٮ۪نٛٹٕچ آسان، تاکہِ یِژ پٲرۍ ڈِسپیوٗٹٕس چھِ گژھان، کینٛہہ لڑایہِ چھِ گژھان یا کینٛہہ کَنفلِکٹ، فِتنہٕ فساد چھِ گژھان، پَتہٕ ہیٚکہِ اَسہِ پرٛووایڈ کٔرِتھ سٔلوٗشَن تَمیُک، سٔلوٗشَن تِم سالوٗ کَرَن تِم کَنفلِکٹٕس گورمٮ۪نٛٹٕے۔ اَمہِ کوسچنُک آنسَر چھُ، we need the government to find solutions to many disputes and conflicts because of the following. بۄنہٕ کِنۍ چھِ مےٚ پویِنٛٹٕس دِتھ، ؤلِو کَرو یِم ڈِسکَس، کِتھ پٲٹھۍ چھِ اَسہِ ضروٗرت گورمٮ۪نٛٹٕچ یِم پرٛابلِم یا ڈِسپیوٗٹٕس سالوٗ کَرنَس منٛز۔ Disputes and conflicts block the way to the progress. ڈِسپیوٗٹٕس چھِ آسان، یِم فِتنہٕ فساد چھِ آسان، یِم چھِ کَران ترقی منٛز اَکھ ہِنڈرَنٕس اَکھ پٲدٕ، مطلب، یِم چھِ یہِ ترقی رُکاوان۔ یِژ پٲرۍ پانہٕ ؤنۍ فِتنہٕ فساد آسُن لوٗکَن اَندَر یا سوسایٹِیَن منٛز۔ They often turn violent and cause damage to the property and life of the people. یِژ پٲرۍ یِم ڈِسپیوٗٹ آسَن، کینٛہہ فِتنہٕ فساد آسَن کوٚمنِٹِیَن منٛز، سوسایٹِیَن منٛز، یِم چھِ نِوان وایلَنٹٕچ شکل اختیار کٔرِتھ۔ مطلب، اَتہِ چھِ گژھان واریاہ زیادٕ وایلَنٕس، یِم چھِ تیزان۔ تَمہِ سۭتۍ کیٛاہ چھِ گژھان؟ تَمہِ سۭتۍ چھِ گژھان پرٛاپَرٹی ہُنٛد ڈیمیج، نۄقصان واتان لُکَن ہٕنٛز پرٛاپَرٹی تہِ تہٕ اِنسانَن تہِ۔ Government has to compensate people who are killed, wounded or whose properties are destroyed in violent incidents. پَتہٕ چھِ پٮ۪وان اَتھ گورمٮ۪نٛٹَس کَمپٮ۪نسیشَن دیُن۔ تہٕ ییٚلہِ یِمَن لوٗکَن کُن یِم اَتھ وایلَنسَس منٛز، اَتھ ڈِسٹٔربَنسَس منٛز مَرَن یا زخمی گژھن یا یِہٕنٛز پرٛاپَرٹی گژھِ لاس یِمَن وایلَنٹ اِنسِڈٮ۪نٛٹَن منٛز، تَمی خٲطرٕ چھِ اَسہِ گورمٮ۪نٛٹٕچ ضروٗرت۔ یِم چھِ پَتہٕ اَسہِ یِم چیٖز دِوان، یہِ نۄقصان گژھان، مطلب، یا نۄقصانٕچ بھرپٲیی کَران۔ Crores of rupees are spent on committees and commissions. Crore بٔدۍ رۄپیہِ چھِ گژھان کمیٹیَن پٮ۪ٹھ تہٕ کمیشنَن پٮ۪ٹھ خرٕچ۔ تہٕ تَمہِ خٲطرٕ چھِ یِمَن گورمٮ۪نٛٹٕچ لوٗکَن ضروٗرت سالوٗ کَرنَس یِم ڈِسپیوٗٹ تہٕ conflicts. The attention of the government is diverted towards welfare measures. یُس یہِ یِہُنٛد یہِ اٮ۪ٹٮ۪نشَن چھُ آسان گورمٮ۪نٛٹُک، یہِ کَمٮ۪ن کُن چھُ رجوٗع گژھان؟ یہِ چھُ گژھان لوٗکَن کُن رجوٗع، مگر یِہِنٛدۍ ویلفیئر میجرَن کُن، ٹُوٲڈٕس ویلفیئر میجٲرٕس۔ لوٗکھ کِتھ پٲٹھۍ کَرَن ترقی یِہُنٛد، مطلب، ٹُوٲڈٕس ویلفیئر میجٲرٕس، یِم کِتھ پٲٹھۍ کَرَن پرٛوگرٮ۪س، یِہٕنٛز پرٛموٹ کِتھ پٲٹھۍ گژھِ، یِہُنٛد ویلفیئر کِتھ پٲٹھۍ گژھِ پرٛموٹ زیادٕ کھۄتہٕ زیادٕ۔ Similarly, question number 4 is, what actions do the government take to ensure that all people are treated equally? Government کم چھِ نِوان تِم ایٚکشَن، کم سٹیپٕس چھِ تِم تُلان تاکہِ سٲری لوٗکھ یِن ایٖکؤلی ٹرٛیٖٹ کرنہٕ؟ اَمیُک آنسَر چھِ، the government ensures that the constitutional provisions are employed in the country. گورمٮ۪نٛٹُک زور چھُ آسان اَتھ پٮ۪ٹھ، یِم فیسلٹیٖز چھِ آسان لوٗکَن منٛز، یِم گژھن اِمپلاے یِن کرنہٕ، ایٚپلاے یِن کرنہٕ کنٹرٛیٖزَن منٛز، مطلب تِم فیسلٹیٖز یِمو سۭتۍ لوٗکَن فٲیدٕ واتہِ۔ It makes laws and enforces them to abolish all sorts of discrimination. Government چھِ تِم لاز بَناوان یِمو سۭتۍ ہر کُنہِ قٕسمٕچ ڈِسکرٛمنیشَن، سُپیٖریارِٹی، اِنفیٖریارِٹی ختم گژھِ ہر کُنہِ قٕسمٕچ۔ It makes provisions to provide equal facilities to all classes of people. یہِ چھِ بَناوان تِم فیسلٹیٖز، تِم پرٛووِجَنٕز چھِ یہِ کرٛیٹ کَران گورمٮ۪نٛٹ، تاکہِ ساروِیَن لوٗکَن میلہِ اَمہِ سۭتۍ فٲیدٕ، ہر کٲنٛسہِ میلہِ ہر کانٛہہ فیسلٹی، ہر کُنہِ کلاسُک، سُہ نیٖچ قومُک آسیا، سُہ اوٗنٛچے خاندانُک آسیا، سُہ زٔنۍ آسیا، موٚہنیوٗ آسیا، ہر کٲنٛسہِ گژھن ایٖکوَل فیسلٹیٖز ایٚویلیبٕل گژھٕنۍ۔ Promotion of education among girls, زیادٕ زیادٕ کورِ گژھن پَرنہِ، اینڈ اِکانامِکلی بیکوٲڈ، یِم زَن آسَن معاشرتی طور پر یِم کم پاے آسَن، یِم نہٕ اِکانامِکلی ساوُنٛڈ آسَن کینٛہہ، تِمَن ہٕنٛدِ خٲطرٕ چھِ گورمٮ۪نٛٹ کَران واریاہ زیادٕ facilities provide. These are some of the actions. یِم گٔے تِم ایٚکشَن یِم گورمٮ۪نٛٹ چھِ پرٛووایڈ کران، that the government takes to ensure equality among people. یِم چھِ تِم ایٚکشَن یُس گورمٮ۪نٛٹ چھِ تُلان تاکہِ سٲری لوٗکھ یِن اِکولی ٹرٛیٖٹ کرنہٕ۔ وۄنۍ چھِ لاسٹ کوسچن تُہنٛد لیسنہِ ہُنٛد، read through the chapter and discuss some of the key ideas of a democratic government. Make a list. For example, all people are equal. تۄہہِ چھُو پَرُن چیپٹر، تۄہہِ پوٚروٕ چیپٹر، تۄہہِ کٔرمو مےٚ اَمِچ ایٚکسپلنیشن تہِ کلیئر۔ تۄہہِ چھُو وٕچھُن ڈیموکریٹِک گورمٮ۪نٛٹٕچ کیٛاہ چھُ آسان کی ایٚلِمٮ۪نٛٹٕس، تِمَن ہُنٛد چھُو تۄہہِ اَکھ لِسٹ بَناوُن۔ یِتھ پٲٹھۍ زَن چھُ اَکھ element, all people are equal، سٲری لوٗکھ ہسا چھِ اِکوَل۔ یِتھَے پٲٹھۍ چھِ باقی باقی ایٚلِمٮ۪نٛٹٕس تۄہہِ وٕچھِنۍ۔ اَمہِ کوسچنُک آنسَر چھِ اِکویلِٹی اینڈ جسٹٕس۔ اِکویلِٹی تہِ گژھِ آسُن، اِکولی گژھن سٲری ٹرٛیٖٹ یِن کرنہٕ، بیٚیہِ گژھِ جسٹٕس تہِ آسُن، یِمَن تہِ گژھِ، مطلب اِنصاف تہِ گژھِ ہر کٲنٛسہِ ہیُوٕے میلُن۔ بیٛاکھ چھُ بین آن اَنٹَچیبِلِٹی، یُس یہِ ایز اَنٹَچیبٕل چھُ یِوان ٹرٛیٖٹ کرنہٕ، تَتھ گژھِ یِنۍ بین کرنہٕ۔ مطلب، I mean to say، untouchability گژھِ ٹوٹلی بین یِنۍ کرنہٕ۔ No discrimination on the basis of caste, creed and sex. کٕہٕنۍ تہِ ڈِسکرٛمنیشَن گژھِ نہٕ گژھٕنۍ، کٕہٕنۍ تہِ فرق گژھِ نہٕ گژھٕنۍ کَتھ بیسَس پٮ۪ٹھ کہِ ہُہ چھُ نیٖچ قومُک، ہُہ چھُ اَصٕل قومُک، ہُہ چھُ اوٗنٛچے ذات وول، ہُہ چھُ، اَتھ پٮ۪ٹھ گژھِ نہٕ گژھُن کینٛہہ ڈِسکرٛمنیشَن، یا آن جَنڈَر بیسَس پٮ۪ٹھ گژھِ نہٕ ڈِسکرٛمنیشَن گژھُن، آن کَلَر پٮ۪ٹھ گژھِ نہٕ ڈِسکرٛمنیشَن گژھُن کینٛہہ۔ ہُہ چھُ زٔنۍ تہٕ ہُہ چھُ موٚہنیوٗ، ہُہ چھُ کوٗر، یہِ پَرناوُن نہٕ کینٛہہ، ہُہ چھُ لٔڑکہٕ، یہِ پَرناوُن۔ یِم ڈِسکرٛمنیشَن گژھِ نہٕ گژھٕنۍ کینٛہہ۔ Boys and girls are equal، سٲری گژھن ٹرٛیٖٹ یِن کرنہٕ اِکولی۔ باے تہِ لٔڑکہٕ تہِ اگر أسۍ پَرناوان آسُن، أسۍ گژھو اِکولی کوٗر تہِ پَرناوٕنۍ۔ یِتھ پٲٹھۍ یِم أسۍ سُوِدھا فیسلٹیٖز لٔڑکَس خٲطرٕ تھاوو، تِمَے فیسلٹیٖز گژھو أسۍ کورِ خٲطرٕ تہِ تھاوٕنۍ، by treating them equally. No discrimination against anyone. کٲنٛسے سوسایٹی منٛز ٲسۍتَن، کانٛہہ تہِ weaker section of the society ٲسِن، کٕہٕنۍ تہِ ڈِسکرٛمنیشَن گژھِ نہٕ کٲنٛسے خٲطرٕ، گژھِ نہٕ کُنہِ قٕسمٕچ تہِ ڈِسکرٛمنیشَن گژھنہٕ۔ فار ایٚگزامپٕل، اگر سُہ ویٖکَر سیٚکشَن تہِ آسہِ سوسایٹی ہُنٛد۔ This was all about today. With this we complete our chapter. Stay home, stay blessed. السلام علیکم۔